السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز ہاوٕ بہٕ تۄہہِ پاچہِ ریسِپی، کِتھ کٔنۍ چھِ رَنان۔ تَمہِ خٲطرٕ اَسہِ پاچہِ نِمژٕ چھِ، یِم چھِ صاف کٔرِتھ آسان اورٕ تہِ، تہٕ مگر یِم کَروکھ أسۍ گَرِ تہِ اَصٕل پٲٹھۍ صاف۔ گۄڈٕ کَروکھ واش اَصٕل پٲٹھۍ آبہٕ سۭتۍ، تَمہِ پَتہٕ کَروکھ صاف اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو یِتھ کٔنۍ صاف کٔرِتھ ترٛاووکھ أسۍ یِم أکِس بانَس منٛز، پرٛٮ۪شرَس منٛز۔ ترٛاووکھ آب تہٕ بیٚیہِ ترٛاووکھ مصالہٕ، دالچیٖن، سَبٕز ٲلہٕ تہٕ بٔڑ ٲلہٕ، بیٚیہِ ترٛاووس تیز پَتہٕ، بیٚیہِ ترٛاووس نوٗن 1 چَمٕچ، بیٚیہِ لیٚدٕر۔ یِم اَصٕل پٲٹھۍ مِکٕس کٔرِتھ تہٕ تھاووکھ أسۍ یِم پرٛٮ۪شرَس منٛز، دِموکھ 10-15 مِنٹَن سِٹیٖم۔ تَمہِ پَتہٕ نِمو أسۍ تیٖل، کَرون گرم۔ اَتھ منٛز ترٛاوو أسۍ گۄڈٕ مَرژٕوانٛگَن اَکھ زٕ ثوبوٗت، وۄزٕلۍ مَرژٕوانٛگَن، بیٚیہِ ترٛاووکھ رُہَن أدرَک پیسٹ، بیٚیہِ ترٛاووس گَنٛڈٕ اَکھ ژٔٹِتھ۔ تِم تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ وٕچھِو، یِتھ کٔنۍ یِم گٔے فرٛاے اَصٕل پٲٹھۍ، تہٕ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ ترٛاووکھ ٹماٹر، زٕ ٲسۍ مےٚ تھٲومٕتۍ ژٔٹِتھ، تہٕ یِم تہِ ترٛاووکھ، یِم تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ ٹماٹر ترٛاوو أسۍ نوٗن تھوڑا سا، بیٚیہِ ترٛاووکھ لیٚدٕر، تاکہِ یِم گژھن اَصٕل پٲٹھۍ جلدی جلدی فرٛاے۔ یِمَن یُس آب آسہِ، سُہ نیرِ نٮ۪بَر جلدی تہٕ یِم گژھن فرٛاے۔ تُہۍ وٕچھِو، یِم گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ ترٛاووکھ أسۍ یِم، یہِ گَنٛڈٕ ترٛاوو اَتھ منٛز۔ یِم کَروکھ مِکٕس اَصٕل پٲٹھۍ ٹماٹرَن سۭتۍ۔ وۄنۍ ترٛاووس مصالہٕ۔ مَرژٕوانٛگَن ترٛوو مےٚ اَتھ اوٚڑ چَمچ۔ یہِ رَلاوو اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ مِکسٕڈ مصالہٕ، بیٚیہِ ترٛووُس بٲدیان۔ یہِ تہِ رَلاوو اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛووُس نوٗن۔ اَتھ چھُ اَسہِ آلریڈی نوٗن ترٛوومُت ہورٕ منٛز، تَوَے ترٛوو مےٚ اَتھ کَمٕے۔ وۄنۍ ترٛاووس آب تھوڑا سا، تاکہِ یُس مصالہٕ چھُ، یہِ دَزِ نہٕ تَلہٕ کِہیٖنۍ یَتھ۔ تَمہِ پَتہٕ تُلو أسۍ یہِ سورُے تَڑکا تہٕ ترٛاوو یَتھ منٛز، یِمَن پاچَن منٛز۔ تُہۍ وٕچھِو، یِتھ کٔنۍ بَناونہٕ سۭتۍ چھُ واریاہ زیادٕ ٹیسٹ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ وۄنۍ دِموکھ بیٚیہِ ڈَکَن تہٕ تھاووکھ بیٚیہِ 5-10 مِنٹَن۔ تُہۍ وٕچھِو، یِم چھِ اَصٕل پٲٹھۍ گٔمژٕ تیار۔ تُہۍ وٕچھِو، یِمَن کوٗتاہ اَصٕل کَلَر تہِ چھُ آمُت۔ یِمَن چھُ یِتھ کٔنۍ ٹیسٹ تہِ اَصٕل گژھان۔ وۄنۍ کَروکھ أسۍ یِم سٔرٕو۔ اگر تۄہہِ ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ تُہۍ وٕچھِو، یِمَن کوٗتاہ اَصٕل کَلَر چھُ آمُت۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔